صورتحال اگر گاریک زیوت چھنا وہیں بزرگ آسان گومد یہ بنومو چھو کھوک کیا چھو بنومو کات کرتے وز میں سی کیا بنومو اس کا چھپائی دین کات چیز اچھا اس ہشنا ہے یہ رسول کریم آج چھو بزرگ بنومد کھوک گرس یہ بیچار کون رٹت لاگر گومد کات کرنس تی مچوز گرس مزوار نیچو تی واتیس کھینی نوش تی واتیس کھینی نوش ہند اولاد نیچوی سند اولاد تی واتنس کھینی چوب دین تی وات نوشی چھو بچ چھپائی کرانا یہ زائی بچ دور ترور پچھو نہ ہو کہ چی کھوک یہ برکت رحمت بنا ویس کھوک اس کا جو پھلو کات کری ویس شاہ کردار اگر نماز یو دین آسے تیلی اس سور نماز شاہ دین اسمز مگر نماز یو چھن دین پانیس پانیس ناو دین بچوس فلانی یہ چھن دین ایس دست خیت رسول کریم و پریکٹیکل پانین بزرگن دیو عزت پانین بزرگن کریو قدر بزرگ چھ نعمت امیش یم دنیا نیرون چچی مگر باسا یہ میں نیری میں برونٹ ہی تزانی اللہ تعالیٰ سنیر کا برونٹ کن یہ نیری برونٹ مگر یہ ہوئی تی نیری برونٹ یہ شن روزون پت ترسک بوچھائی سن اوت پت ترسک مکریو یمن بزرگن لس مکریو یمن بڑ ماجن لس مکریو یمن بزرگن لس خدا تو رسول خدا چھو ناراض یہ شون تعلیم سین کشیر چھو ونکس واریاہ تباہ گمت آج یوان مولی صاحب نش باقی یم چھ پت پنن درد ونان بزرگ چھ آسا ودان گر چھن ہیکان ونت یم چھ پت ودان آسا اس ستے چھ یت پڑھ گژھان مگر یہ ہیچ نہیں اس رسول کریم